پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ نومبرُک یۄہے رٮ۪تھ چھُ آسان، ییٚلہِ 1947 منٛز ہیٚنٛدیو ڈوگرٕ فوج کہِ مدتہٕ سۭتۍ لچھِ بٔدۍ جوٚمِکۍ مُسلمان قتل و غارت گری ہٕنٛدۍ نشانہٕ بنٲوۍ۔ ہرگاہ 27 اکتوبر 1947 کہِ بھارتی فوجی قبضہٕ کہِ گۄڈٕ دۄہ پٮ۪ٹھے ریاست جوٚم تہٕ کٔشیٖرِ ہٕنٛدٮ۪ن مُسلمانن ہٕنٛز حیٖلن بہانن تحت قتل و غارت گری ہٕنٛدٮ۪ن واقعاتن ہُنٛد آغاز سپُد، مگر نومبر کِس رٮ۪تس منٛز سپُد جوٚمہِ کٮ۪ن علاقن منٛز ہیٚنٛدۍ انتہا پسندن تہٕ ڈوگرٕ فوج کٮ۪ن مُسلمان بستین پٮ۪ٹھ پُرتشدد حملن منٛز بے حد ہُرٮ۪ر، ییٚمہِ کِنۍ جوٚمِکۍ مُسلمان خوف زد کٔرِتھ آزاد کٔشیٖرِ تہٕ پٲکِستٲنۍ علاقن کُن ہجرت کرنہٕ باپتھ مجبوٗر کرنہٕ آیہِ۔ بالٲخٕر آیہِ 6 نومبر کہِ دۄہ جوٚمِکۍ لچھِ بٔدۍ مُسلمان یہِ دھوکہٕ دِتھ گرو منٛز کٔڑِتھ کھُلہٕ مٲدانن منٛز جمع کرنہٕ زِ پٲکِستان ہجرت کرن والٮ۪ن جوٚمہِ کٮ۪ن مُسلمانن یی ڈوگرٕ فوجچہِ نگرٲنی منٛز تحفظ تہِ فراہم کرنہٕ تہٕ مابقی سفری سہوٗلتہٕ تہِ دِنہٕ۔ مگر یُتھُے انہِ گوٚٹ ہیوٚتُن سپدُن، ہیٚنٛدۍ انتہا پسندو کوٚر ڈوگرٕ فوج کہِ مدتہٕ سۭتۍ ہجرت کرن والٮ۪ن لچھِ بٔدٮ۪ن بے بس تہٕ بے کس جوٚمہِ کٮ۪ن مُسلمانن پٮ۪ٹھ حملہٕ، ییٚمہِ کِنۍ اکی دۄہ الہٕ پلہٕ 2.5 پٮ۪ٹھ 3 لچھ جوٚمِکۍ مُسلمان ہیٚنٛدۍ انتہا پسندو تہٕ ڈوگرٕ فوجن سٮ۪ٹھاہ بے دردی سان شہید کٔرۍ۔ کٲشِرۍ چھِ سنہٕ 47 پٮ۪ٹھٕے أزیُک تامَتھ 6 نومبر کِس دۄہس یومِ شہدائے جموں رٔنٛگۍ منٲوِتھ نہ صرف 6 نومبر کِس اتھ انسٲنیت سوز سانحس منٛز شہید سپدن والٮ۪ن جوٚمہِ کٮ۪ن مُسلمانن ہٕنٛز عظیٖم شہادتٕچ یاد تہٕ شہیدن خراج عقیدت پیش کران، بلکہِ کٲشِرۍ چھِ یہِ تجدیدِ عہد تہِ کران زِ 6 نومبر کٮ۪ن لچھِ بٔدٮ۪ن شہیدن ہٕنٛز قۄربٲنی دِمو نہٕ ضایع سپدن، بلکہِ شہیدن ہُنٛد مِشن تھاوو تا حصوٗلِ آزٲدی پرٛٮ۪تھ صوٗرتہٕ جٲری۔ جوٚمِس منٛز لچھِ بٔدٮ۪ن مُسلمانن ہٕنٛز منظم نسل کُشی ہُنٛد یہِ تٲریٖخی سانحہ ہٮ۪کن نہٕ کٲشِرۍ زانٛہہ تہِ مٔشرٲوِتھ۔ مودی حکوٗمت چھِ سنہٕ 47 کہِ اَمی سانحٕکۍ پٲٹھۍ آز تہِ حیٖلن بہانن تحت کٲشرٮ۪ن مُسلمانن ہٕنٛزِ اجتمٲعی قتل و غارت گری ہٕنٛز یچھ منصوٗبہٕ بند پلاننگ کران، مگر یہِ زاننہٕ باوجوٗد چھِ کٲشِرۍ پننہِ انجام نِش بے پرواہ سپدِتھ بھارتی جبری غلٲمی نِش آزٲدی حٲصِل کرنٕچ جدوجہد جٲری تھٲوِتھ، ییٚمہِ یژھٕ پژھِ سۭتۍ زِ مظلوٗمیت تہٕ بے کسی ہٕنٛزِ حالتس منٛز شہید کرنہٕ آمتٮ۪ن لُکن ہُنٛد خوٗنہِ ناحق سپدِ نہٕ ضایع۔